تو السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، مےٚ کوٚرُکھ واریاہو راتہٕ پٮ۪ٹھ فون، بیٚیہِ کٔرِکھ میسیج تہِ واریاہو، ووٚنُکھ کہِ آز دٔرۍ اَسہِ 30 دۄہ روزٕ، اگر آز تہِ آیہِ نہٕ ژیٖرۍ ژٔنٛدٕر اَتھِ کِہیٖنۍ، تیٚلہِ چھِنہ پگاہ عیٖد کِہیٖنۍ، اگر آز آیہِ نہٕ ژٔنٛدٕر ژیٖرۍ اَتھِ کِہیٖنۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ اَتھ مُتعلِق کَتھ کَرٕنۍ۔ وٲلۍ مےٚ ووٚن، اَتھ پٮ۪ٹھ بَناو بہٕ ویٖڈیو۔ دوستو، تۄہہِ آسیو پَتہ، راتھ دٔرۍ اَسہِ 29 دۄہ روزٕ، چوٗنٛکہِ پَتہٕ آیہِ نہٕ ژیٖرۍ ژٔنٛدٕر اَتھِ کِہیٖنۍ۔ ہِلال کمیٹی تِمو کوٚرُکھ اعلان کہِ ژٔنٛدٕر آیہِ نہٕ اَتھِ کِہیٖنۍ۔ چوٗنٛکہِ دوستو، آز یعنی 2 مے دٔرۍ اَسہِ 30 دۄہ روزٕ، یعنی تِمن چھِ یہِ کنفیوٗجن کہِ اگر آز تہِ آیہِ نہٕ ژٔنٛدٕر اَتھِ کِہیٖنۍ، تیٚلہِ چھِنہ یہِ عیٖد پگاہ کِہیٖنۍ۔ دوستو، أسۍ چھِنہٕ آسان کِہیٖنۍ، یُس اَسہِ ماہِ رمضان چھُ آسان دَرُن، یہِ چھُ آسان اَسہِ اکھ رٮ۪تھ دَرُن، یا 29 دۄہ یا رٮ۪تھ۔ چوٗنٛکہِ اگر آز تہِ آیہِ نہٕ ژٔنٛدٕر اَتھِ کِہیٖنۍ، پتہٕ بیٚہمو اَسہِ ژٔنٛدرِ پرٛارنہِ کہِ ژٔنٛدٕر یی اَتھِ، پتہٕ بناوو أسۍ عیٖد۔ أسۍ چھِنہٕ آسان دوستو کِہیٖنۍ، پگاہ چھِ اَسہِ عیٖد 3 مئی، تۄہہِ چھُو بٲے سٕنٛدِ طرفہٕ ایڈوانس عیٖد مُبارک۔ یہِ چھِ آسان 29 دۄہ روزٕ دَرٕنۍ یا 30 دۄہ۔ 30 دۄہ علاوٕ چھِنہٕ آسان دَرٕنۍ کِہیٖنۍ۔ اگر آز تہِ آیہِ نہٕ ژٔنٛدٕر اَتھِ کِہیٖنۍ، تیٚلہِ زَن آیہِ نہٕ رٲژ تہِ اَتھِ کِہیٖنۍ، پَتہٕ چھِ ترٛیٚیِمہِ رٲژ پرٛارُن، تیٚلہِ گژھِ یہِ دۄن رٮ۪تَن پٮ۪ٹھ مسلہٕ۔ دوستو، أسۍ چھِنہٕ آسان کِہیٖنۍ، ماہِ رمضانٕکۍ روزٕ چھِ آسان 29 دۄہ یا 30 دۄہ دَرٕنۍ۔ بہٕ بَناوٕ نہٕ اَتھ پٮ۪ٹھ ویٖڈیو کِہیٖنۍ، مےٚ کوٚرُکھ واریاہو میسیج، فون کالز، ووٚنُکھ کہِ ژٕ بَناو اَتھ پٮ۪ٹھ ویٖڈیو، تَوَے بَنوو مےٚ اَتھ پٮ۪ٹھ ویٖڈیو۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے گُزٲرِش، یہِ چینل تھٲیزیو سبسکرایب کٔرِتھ، کیٛازِکہِ اَتھ پٮ۪ٹھ چھِ پننہِ کشمیٖر رِلیٹڈ ہر کانٛہہ اَپڈیٹ یِوان۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔